آداب۔ أزیُک خبرن ہُنٛد بُلٹن برٛونٛہہ پکناونہٕ برٛونٛہہ گۄڈٕ کٔرۍتو سٲنۍ یہِ یوٗٹیوب چینل تہٕ فیس بُک سبسکرایب، بیٚیہِ کٔرۍتو لایک تہٕ شیئر۔ وۄنۍ خبرٕ وِستار سان۔ اتھ منٛز چھُنہٕ کانٛہہ تہِ شک زِ وادی منٛز چھُ چلان وٕنکیٚس رٮ۪تہٕ کول، مگر مول تہِ چھُ پریشان کہِ پاورس کُس ڈول بویُو۔ یہِ صورتحال پاورس آز کل چھُ سانہِ کٔشیٖرِ منٛز چالوٗ، زن چھِ نیٚبرۍ کِنۍ باسان شیٖنس 4 پھٕٹہٕ پیٚمژٕ، پول چھِ پتھر، تارٕ چھِ اویزان تہٕ ونٛدٕ گٹکار چھُ۔ امہِ بجلی چھِ وقتس وقتہٕ کٲشرٮ۪ن لُکن سبہِ منٛز کھجلی کٔرمٕژ، مگر وۄنۍ آیو کینٛہہ کالہٕ پٮ۪ٹھ اتھ سُدھار۔ مگر وۄنۍ ییٚلہِ سُدھار تہِ اُدھارسٕے پٮ۪ٹھ آسہِ، تتھ چھُ تی گژھان، یہِ تُہۍ وٕنکیٚس آز کل پاورس وٕچھان چھِو۔ نان میٖٹر یا میٖٹر علاقن منٛز تہِ چھِ گھنٹہٕ وادٕ پاورس کٹوتی چالوٗ۔ آل کشمیر رنہِ گٹہِ ایسوسیشنٕکۍ ترجمان اندھیرا قائم رین چھُ پننِس أکِس بیانس منٛز ووٚنمُت کہِ میری بلی مجھ سے ہی میاؤں، پاور سون تۄہہِ کیازِ کیاؤں؟ ترجمانن چھُ بیٚیہِ پننِس أکِس بیانس منٛز ووٚنمُت کہِ محکمہٕ بجلی چھُنہٕ زن تہِ صرف میٖٹرن کُن ہومُت۔ گۄڈٕ ٲسۍ عام میٖٹر، تمہِ پتہٕ آیہِ نٔوۍ میٖٹر، تمہِ پتہٕ سمارٹ میٖٹر، تمہِ پتہٕ پریپیڈ میٖٹر، وۄنۍ آسنو عنقریب پری آن پوسٹ میٖٹر۔ امریکہ پٮ۪ٹھ آمُت ٹوٗرسٹ پیٖٹر تہِ چھُ وٕنکیٚس پریشان یہِ وٕچھِتھ، میٹر کے دو آگے میٹر، میٹر کے دو پیچھے میٹر، آگے میٹر، پیچھے میٹر، بولو کتنے میٹر ہو پیٹر؟ بۄنگام کِس تملالس مِلے نٔو زندگی تمہِ ساتہٕ، ییٚلہِ اچانک پولہٕ پٮ۪ٹھ آیہِ تار ؤسِتھ، تملالس گٔے شانن پٮ۪ٹھ کھٔسِتھ۔ وٕچھان وٕچھان پیوٚو املالس زٔمیٖنس پٮ۪ٹھ دراز۔ تٔمِس اوس دۄن ڈاین مِنٹن پننہِ جایہِ یہِ شک کہِ شوٹھ ما گوٚو رحمتِ حق۔ مگر حسبِ رِوایت، حسبِ دستوٗر اوس نہٕ تمہِ ساتہٕ تہِ پاورٕے تہٕ املالُن زُو بچوو۔ یہِ کرامات وٕچھِتھ ووٚتھ املالہٕ تھوٚد، پانس دِژٕن دٕنن تہٕ کُنی چانٹہِ دِژٕن کرٛکھ، محکمہ بجلی زندہ باد۔